کسٹمر پیٚیہِ أمِس جٔملس۔ صُبحن چھُ مےٚ لوگمُت پرٛارُن، وُنہِ چھَنہٕ یہِ نٔنی۔ مےٚ ۂٹ گٔے، مےٚ مٮ۪نٛگن مُرتی بنے ییٚتٮ۪ن۔ ہیلو جانو۔ ہاے بیٚیہِ کھاے، تھاے اَتھٕ پتھ، بیماری نس رہی ہے۔ کیا ہوا آپ کو؟ کچھ نہیں ہوا، صُبحن پٮ۪ٹھ بہٕ ییٚتٮ۪ن پرٛارتا ہے۔ مجھے کام تھی گھر میں۔ تھی نہیں، تھا۔ تہٕ ہِشی کتھا۔ تۄہہِ کلاس آسہِ لوٚگمُت أنٛدرٕ، وَلہٕ مےٚ نہ چھُ تَگان یہِ فرٛایڈ اردو کَرُن، پَکہِ کُن۔ چلو پکو، ژیر ہوا۔ یہِ کوٚتُے گوٚو یہِ پٔتھٕرۍ وٲنۍ سر؟ Stand up. السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام، وعلیکم السلام۔ گوٚبُر، سِٹ ڈاوُن۔ مےٚ اوس تُہُنٛد واریاہ زیادٕ پھیران۔ سر، اَسہِ تہِ اوس تُہُنٛد واریاہ پھیران۔ 6 رٮ۪تۍ گٔے سکوٗل یَلہٕ۔ اہن حظ۔ اَسہِ وٕچھ واریاہو قٕسمو چھُٹی۔ اہن حظ۔ ایگزامپل۔ اہن حظ۔ گرمہٕ چھُٹی۔ اہن حظ۔ ونٛدٕ چھُٹی۔ اہن حظ۔ ہرتال چھُٹی۔ اہن حظ۔ بیٚیہِ کیٛاہ چھُٹی؟ بینک چھُٹی۔ بینک چھُٹی۔ اہن حظ۔ گورنمنٹ چھُٹی۔ اہن حظ۔ پرٛیویٹ چھُٹی۔ آزادی۔ ہے۔ ژھۄپ، ژھۄپ، جمیٖل، ژٕ چھَکھ گٔمٕژ أمۍ سٕنٛدی پٲٹھۍ دربٕدر۔ مےٚ آیہِ کیٛاہ تام مسیج، مگر اہن حظ۔ اب کی بار وۄنۍ ہیٚکہِ نہٕ اَسہِ کٕہٕنۍ پھٕٹرٲیِتھ۔ اہن حظ۔ وۄنۍ ہیٚکہِ نہٕ کٔشیٖرِ منٛز چھُٹی گٔژھِتھ کینٛہہ۔ کِہیٖنۍ تہِ۔ مےٚ آیہِ مسیج کیٛاہ تام۔ تُہۍ کیٛاہ کران یہِ اَتھس؟ اَتھ ہسا یی۔ یہِ اوس نہٕ سٕژ گۄڈٕ، أمِس چھِ وَنان گُلہٕ سٕژ۔ یہِ اوس تیُتھ۔ اٹینشن۔ گوٚبُر، 31 مارٕچ تامَتھ سٲری سکوٗل سسپینڈ۔ سٲری سکوٗل سسپینڈ۔ سر، کیٛازِ؟ دَپان اورٕ چھُ درٛامُت کیٛاہ تام یایرس۔ سر، کیٛاہ یایرس؟ یایرس چھُ درٛامُت چاینہ منٛز کیٛاہ تام، أسۍ تہِ آے تَتھ منٛز پھسان، مگر یہِ چھُ آمُت سانہِ سیفٹی خٲطرٕ یہِ چھُٹی کرنہٕ۔ اہن حظ۔ بوٗزتھا؟ آے لگے، اس لیے ؤتھِو اَبٲے میٲنۍ کِنۍ گرٕ۔ نہ حظ سر، أسۍ کیٛاہ کرو جملہ؟ چٲنِس تہٕ میٲنِس لوسے گوٚو لیلا مجنوٗن، تٔمۍ پھٕٹرٲے بال لیلہٕ ہی موٗجوٗب، مےٚ پھٕٹرٲے بانہٕ۔ لاسٹس نَے حٲصِل کِہیٖنۍ، بہٕ کیٛاہ ہے کرٕ، ژےٚ ورٲے نَے لگنہٕ بہٕ زٕ پونٛسہٕ۔ اتنی خوشی، وۄتھ نیرو نٮ۪برٕ کَنٕے کرو کَتھ۔ کیوں آگے پیچھے گھومتی ہو ببرو؟ کۄس بلاے ژھٕنِم گرٕ أنِتھ؟ چنگا، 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 چون مول ننگا۔ چر چرارِ چُٹ چُٹ۔ ٹھُس ٹھُسارِ ٹھُس ٹھُس۔ کُت کُتارِ کُت کُت۔ مُر مُرارِ مُر مُر۔ پُر پُرارِ پُر پُر۔ چُر چُرارِ دُکانس پٮ۪ٹھ۔ کر کُرارِ کُٹ کُٹ۔ ماسکہِ کُن۔ چُر پُٹارِ أنٛدرٕ کَنہِ۔ دُکانس پٮ۪ٹھ۔ مول کٕنہ، کٕنہ۔ چِنہ، کوٚت کُتارِ کُت کُت۔ اگر آ، چھِ وَنان کور، کیٛاہ تام پور۔ پور۔ دَپان أمِس چھُ یہِ بُتھ کِنہٕ کھور۔ کیٛاہ با یِہوٚے بدلٕے پٔنٛزۍ بُتھا یوت کران کَتھ۔ یِمو چھِ یِتھی تورٕ آسان، یِمو کٔر أمِس زٔٹ، یہِ چھُ دوس۔ آے۔ أنِو، أنِو یور سُہ بِمٲرۍ۔ اَلہٕ چاینا کینسر بٮ۪مٲرۍ کُن۔ گژھ، گژھ واپس۔ پُر، پُر، چاینا، پُر۔ نہ بو، ار کوٚت؟ چاینا بٮ۪مٲرۍ، بٮ۪مٲرۍ۔ لکہ، لکہ۔ سٲری مرا، مرا۔ زٕ ژور زِندٕ، بس۔ اوا، اوا۔ دِ وۄنۍ مےٚ ڈایپر۔ ماسکا اپارِ۔ اوا، نیر۔ نیر کُن۔ یہِ کیٛاہ ہو ژھُنُتھ گرٕ أنِتھ؟ کیٛاہ ہو چھُ؟ یہِ ہو چھُ شمس ٹوٹھ۔ اَسہِ گٔے چھُٹی۔ کیٛاہ ہو چھِ گٔے وۄنۍ چھُٹی؟ نہ، ژٕ ما گٔیکھ وۄنۍ سکوٗل؟ اَسہِ گٔے چھُٹی، بٮ۪مارِ چھُٹی۔ ہے؟ بٮ۪مٲرۍ نژان اورٕ بٮ۪مٲرۍ۔ رۄب کٔرِن رحم، رۄب کٔرِن رحم، مو ہے یہِ ہیٚتھ۔ پٔزۍ پٲٹھۍ ہو، چھُٹیو گٔے، بٮ۪مٲرۍ چھِ نژان اورٕ۔ نہ، ژٕ کر گٔیکھ سکوٗل؟ ژےٚ پٔتِم 7 رٮ۪تھ گٔیی گری بِہِتھ، آز کیٛاہ حظ چھِ ژےٚ چھُٹی؟ نہ، ژٕ کٔرٕکھ گوٚکھ بیٚیہِ بہٕ بردٲنۍ۔ 31مِس تام چھُٹی۔ ہے؟ 31مِس تام۔ نہ، ژےٚ وُہٕرۍ ؤرِیَس چھے چھُٹی آسان، اَکہِ دۄہ گوٚو رکشک بنٛدھن، بیٚیہِ دۄہ گوٚو گرمہٕ چھُٹی، بیٚیہِ دۄہ گٔے ونٛدٕ چھُٹی۔ بوٗزتھا؟ نہ، بہٕ کیٛاہ کرٕ؟ کٔرٕکھ چھُٹی، بٮ۪مٲرۍ۔ بیٚیہِ أنۍ دۄہ سا کینٛہہ تام رنٛگہٕ چھُٹی تہِ چھَنو یِوان۔ اہن۔ اَدٕ کۭژاہ چھُٹی چھے ژےٚ وۄنۍ أنِتھ ژےٚ یہِ نٔو چھُٹی رٔٹِتھ؟ نہ، یِتھُے درٛاے چھُٹی، یہِ ہاو درٛاے، یہِ ہاو چھِ بٮ۪مٲرۍ درٛامٕژ یہِ لاران، بوٗزتھا؟ یہِ چھِ لاران۔ اَتھ کیٛاہ ہاو دٔلیٖل نوٚو لاران کِتھو پٲٹھۍ چھُ، چھُ کیٛاہ ہاو بٮ۪مٲرۍ؟ یہِ ہاو چھِ بٮ۪مٲرۍ، اگر کانٛہہ ترٛاوِ نو ژےٚ کُن ژاس، پتہٕ آسہِ تٔمِس چھٲتۍ خراب، گوٚو ژےٚ تہِ ہیٚکی لٲرِتھ تٔمِس۔ مےٚ کُن مہ ترٛاو۔ یِتھَے پٲٹھۍ ہاو۔ اَتھٕ رلاونہٕ سۭتۍ لاران۔ ہے، دَپان بہٕ ناو صابنہِ رلاو۔ سۭتۍ چھٔلِو اَتھٕ صابنہِ سۭتۍ، وۄنۍ کٔرۍ زِ صابنہِ ہُنٛد استعمال مہربٲنی کٔرِتھ۔ نہ، نہ، آبَس کُن ہے کَرٕے بہٕ، یہِ چھے ژےٚ پانَس پَتہ، بوٗزتھا؟ دوٚپمے، وۄتھ لگاو پانَس کینٛہہ تھوٚپا ووٚپا، بوٗزتھا؟ او، ژٕ کیٛاہ نہٕ وَنان؟ بندوبست۔ مےٚ کوٚر بندوبست، ژٕ نیر، ژٕ نیر۔ اما گوٚو کوٚت یہِ مول، یہِ ما نیوٗ أمۍ چاینیٖزن پان؟ تو ژھاولیا، اور کوٚت چھُکھ ژٕ آمُت؟ کیٛاہ گوٚو، یہِ کوٚر حظ اَتھٕ ما لاگ۔ کیٛاہ حظ یہِ؟ اَتھٕ ما لاگ۔ کیٛاہ گوٚو پکان در؟ ہے، اَتھٕ ما لاگ۔ کیٛاہ حظ یہِ؟ نہ، نہ، نیر اُکُن، اُکُن نیر۔ نو، کیٛازِ یہِ تیزی؟ دوٚپُن، نو، سیفٹی تھاو، بہٕ ژھٕنَے وٕنۍ۔ ہتو، یہِ گٔیو سیفٹی۔ کڑ نٮ۪بر۔ ہے؟ کڑ نٮ۪بر، زَن اوس گٲڑ ترٛپالَس منٛز پھسیمٕژ۔ مَرٕ۔ کڑ نٮ۪بر، ژےٚ نا گژھی کینٛہہ، پَکھ اَندر۔ ژےٚ ووٚنُتھ نو سیفٹی تھاو۔ ہتو، یہِ گٔیا سیفٹی؟ بہٕ وَلَے بَسہِ تہِ وٕنۍ۔ کیٛاہ حظ یہِ دٔلیٖل؟ نیرٕ نٮ۪بر۔ پَکھ یَپٲرۍ اَندر۔ دَب دِکھو پَکھ بہٕ۔ پَکھ وُکُن، گوٚمُت اوسُکھ نٮ۪برٕ کَنہِ ترٛپالَس منٛز، اوسُکھ ژھُنمُت پان بے پَتھر۔ یہِ نا چھُنہٕ تَمہِ طریٖقہٕ وایرس، ییٚمہِ طریٖقہٕ ژٕ سونٛچان چھُکھ۔ یہِ نا چھُ تَمہِ طریٖقہٕ بٮ۪مٲرۍ۔ تیٚلہِ کیٛاہ دٔلیٖل چھَس؟ یہِ بٮ۪مٲرۍ نا چھَنہٕ ہوہَس منٛز کینٛہہ، یہِ چھِنہٕ ہٮ۪کان تھوٚد ؤتھِتھ کینٛہہ، یہِ چھَنہٕ ہوہَس منٛز کینٛہہ۔ یہِ چھُ اَکہِ اِنسان پٮ۪ٹھ بیٚیِس اِنسانَس ہٮ۪کان پھٔہلِتھ یا اَتھٕ رَلایَکھ کینٛہہ۔ اوکُن پَہَن بیٚہہ، اوکُن پَہَن بیٚہہ تیٚلہِ۔ بوز وۄنۍ یِکُن۔ اَتھٕ وَتھٕ رَلایَکھ، تَمہِ سۭتۍ ہٮ۪کان، اگر تِتھِس بٮ۪مارَس سۭتۍ رَلایَکھ، ہر کٲنٛسہِ سۭتۍ ناو، بٮ۪مارَس سۭتۍ رَلایَکھ اَتھٕ وَتھٕ، تَمہِ سۭتۍ ہٮ۪کان لٲرِتھ۔ شاہ ترٛایَکھ ژٕ 1 میٖٹر دوٗر گژھِ روزُن، ییٚمِس زَن ژاس واس آسہِ تٔمِس نِش۔ تَمی سۭتۍ چھِ ہٮ۪کان یہِ بٮ۪مٲرۍ لٲرِتھ۔ یِتھ کٔنۍ کیٛاہ گوٚو، ژٕ بیٚہکھ ترٛپالَس تَل، ییٚلہِ خۄدا صٲبَس موت آسی سوزُن، نو، سُہ ہاو سوزِ یہِ کیرِس منٛز تہِ۔ نو، کر ژھۄپہٕ کُن تھاو، احتیاطا چھُ بوٚڑ چھُ وۄتھان۔ دَپان کَتھ چھِ؟ اَدٕ احتیاط کر، أنٛدرٕ کَنہِ گوٚو احتیاط۔ مےٚ تھاو کُنُے زوٚن، بہٕ ہا بیٚہمہٕ کُنُے زوٚن کَمرَس منٛز۔ Hello, good morning. گۄڈٕ دِژیٛاو گۄڈٕ ژھۄپہٕ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وٹساپ تصرُف نہٕ کینٛہہ، 31 مارچ تام سٲری سکوٗل سسپینڈڈ۔ کیٛازِ؟ یہِ آیہِ پتَے ما چھے۔ نہ، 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 نہ۔ سٲری سکوٗل پینڈنگ۔ Pending, suspending. Funny language. English چھےٚ فنی لینگویج تہِ گوٚبرے کینٛہہ۔ ژےٚ چھےٚ پتہ، اکھ وقتا اوس۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یہ آسان۔ بینک چھُٹی۔ اہن حظ۔ ہڑتال چھُٹی۔ اہن حظ۔ نیٹ چھُٹی۔ آزادی۔ منٛز ٲسۍ، ییٚتہِ چھِ مُختٔلِف چھُٹی۔ اہن حظ۔ ونٛدٕ چھُٹی۔ اہن حظ۔ گورنمنٹن کوٚر اعلان، 31 مارچ تام سٲری سکوٗل بنٛد۔ السلام علیکم، وٕچھِو تُہۍ سون یہِ نوٚو ویٖڈیو، اَسہِ چھِ سٮ۪ٹھاہ اُمید ویٖڈیو آسِوٕ تۄہہِ پسنٛد آمُت۔ اَتھ سۭتۍ سۭتۍ فیک نیوٗزن پٮ۪ٹھ مہٕ دِیِو دھیان کینٛہہ، بیٚیہِ تھٲیِو پنُن پنُن خیال۔ بیٚیہِ چھُ اَمہِ مٔزیٖد سون گُزٲرِش اکھ، فردوس کشمیٖری لون چھُ اکھ یوٗٹیوٗب چینل اکھ، یُس زن سِنگر چھُ بارہمولہ سایڈٕ پٮ۪ٹھ، تہٕ اَسہِ چھِ اُمید أمۍ سٕنٛدۍ ویٖڈیو تہِ یِن تۄہہِ پسنٛد۔ أمۍ سٕنٛدِ چینلہِ ہٕنٛز لِنک چھِ سٲنِس ڈِسکرِپشن باکسس منٛز۔ ڈِسکرِپشن باکسس منٛز گٔژھِو، تَتہِ کٔرِو أمۍ سٕنٛز لِنک تُہۍ نٮ۪بر، تَتہِ وٕچھِو أمۍ سٕنٛدۍ ویٖڈیو۔ أمۍ چھُ بٲتھ ووٚنمُت ریٖسٮ۪نٛٹلی ماجہِ پٮ۪ٹھ، سُہ چھُ زبردست بٲتھ، أسۍ چھِ أمِس پانہٕ ایپرِشیٹ کران، یہِ چھُ زبردست سِنگر، تہٕ أمِس کٔرِو سپورٹ، أمِس چھِ وٕنکٮ۪ن سپورٹٕچ واریاہ زیادٕ ضروٗرت۔ باقٕے اللہ حافظ۔ اللہ حافظ۔